بسم اللہ الرحمن الرحیم۔ آز تھٲیزیو یاد، وٕچھ نہٕ کانٛہہ پتھر بِہِو۔ آز دَگمو بہٕ یِم لورِ سۭتۍ گۄڈٕ۔ No, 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 no. آز شاباز، پھُلۍ چھِیا کَنن؟ بہٕ چھُس وَنان ژےٚ چھُسَے وَنان پھُلۍ پیٚیومَن کَنن۔ بہٕ چھُس وَنان، سُہ کُس سُر چھُ کَنہٕ؟ اَتہِ پیٚیَن نَکورِ وَسہِ۔ سُہ کُس سُر چھُ یَتھ زَن بسم اللہ چھُنہٕ کِہیٖنۍ؟ کَتھ بوز بیٚیہِ، قرآن شریٖفَس منٛز کُس سُر چھُ سُہ یَتھ نہٕ بسم اللہ چھُ کِہیٖنۍ گۄڈٕ؟ سر، سُہ حظ چھُ، سر، بہٕ حظ وَنہٕ، بہٕ حظ وَنہٕ، سر، بہٕ حظ وَنہٕ، سر، بہٕ حظ وَنہٕ۔ اے پیٚیَن نَکورِ وَسہِ، ژٕ کَس چھُ چار چھی مےٚ ییٚمِس ووٚن تہٕ ژٕ کَتھ تہِ منٛزٕ فضوٗلَس منٛزٕ لٔٹ گِلوانہِ۔ سر، وٕچھ تہٕ أتھۍ بہٕ حظ وَنہٕ۔ اے سر، بہٕ، اَدا وَن ژٕے۔ وَن، سر، سُہ حظ چھُ الحمد شریٖف، سورہ فاتحہ۔ سر، بہٕ بیٚہمَس وۄنۍ پَتھر۔ اَتھ پیٚیہِ کَلہٕ پَتھر۔ بدل کانٛہہ سوٗرہ ؤنۍزِ، یہِ سوٗرہ چھِ اَسہِ زیٚوِ پٮ۪ٹھ۔ سر، بہٕ حظ وَنہٕ، سر، سُہ حظ چھُ سورۃ التوبہ، قرآن شریٖف۔ ویری گُڈ، بہت ہی بڑھیا سوال اور بہت ہی بڑھیا جواب۔ کیٛاہ تۄہہِ اوسا پتہ؟ کمنٹن منٛز ؤنۍزیو ضروٗر۔